بسم اللہ، پَکھ سا۔ شاباش۔ کٔنۍ پوریُک ریکارڈ چھُ پھٕٹراوُن۔ بوٗزتھا؟ تَتہِ تہِ ٲس بِریانی یِہوٚے، سیم۔ ییٚتہِ، تَتہِ تہِ اوس مِنٹ، 1 مِنٹ ٹوٹل ٹایم۔ 10 سیکنڈ گٔے ٹوٹل۔ چلو، چلو، شُکریہ۔ وَتھ سا، وَتھ سا۔ فیضان صٲب، یہِ کیٛاہ چھِ؟ نہ، یہِ ہسا یہِ گوٚو، یَتھ چھِ آمٕتۍ یور کھِلٲڑۍ۔ کیٛاہ چھِ آمٕتۍ؟ کھِلٲڑۍ۔ السلام علیکم۔ وٕچھ سا، سُٹھسٕے چھِ سورُے ییٚتہِ، وٕچھ سا۔ فُل سُٹھٕس، ہا؟ یِم چھِ وَنان، أسۍ کَرو چیلنج، ہا؟ فیضان صٲب، گۄڈٕنِکۍ پارٹِسِپٮ۪نٛٹ کَم؟ تِم گٔے یِم۔ تِم گٔے یِم بٲے۔ کَم؟ یِم۔ یہِ چھُ اَسہِ آلریڈی آمُت کَتھ منٛز؟ امروٗد۔ امروٗد چیلنج۔ مگر زیوٗن، اَکھ چیٖز وَنے نا بہٕ، زیوٗنُتھ نہٕ ژےٚ کِہیٖنۍ۔ بہٕ وَنے تَتھ کیٛاہ گوٚو۔ ریٖزن۔ زَن آیہِ کیٛاہ لٔکرِ کھنٛڈ اینٛڈ۔ اینٛڈَس، اینٛڈَس۔ چلو، تہٕ یہِ چھُ بوے، یہِ کَرِ اَتھ منٛز چیلنج، تہٕ بِریانی چیلنج چھِ آلریڈی چھِ اَسہِ چَلان یہِ کَتہِ؟ سٹاپَس پٮ۪ٹھ، مین سٹاپ کٔنۍ پورِ اریٖنا۔ تَتہِ چھِ اَسہِ چَلان یہِ کیٛاہ؟ بِریانی چیلنج۔ تہٕ البتہ تَتہِ یُس ٹایم چھُ، بہٕ وَنہٕ تَتہِ چھُ سُہ الگ، ییٚتہِ چھُ سُہ الگ۔ تَتہِ یُس ٹایم چھُ، سُہ چھُ 1 مِنٹ ٹوٹل۔ وٕنیُک تام گوٚو نہٕ سُہ بیٖٹ کِہیٖنۍ۔ تَتھ منٛز آو اَسہِ سہیل صٲب۔ سہیل۔ کَتہِ چھِ تِم؟ تَلہٕ یوکُن یِیِو سہیل۔ ہُپٲرۍ چھِ بِہِتھ، ہُپٲرۍ تہِ چھِ۔ سہیل صٲب آو یا بیٛاکھ آو سُہ، سُہ اَصلے مین۔ چلو، سُہ تہِ آو تہٕ البتہ یَتھ منٛز، یہِ کوٚر اَسہِ ییٚتی سٹارٹ تہٕ یَتھ منٛز دِیِو تُہۍ 1 مِنٹ ٹوٹل۔ اگر تُہۍ 1 مِنٹَس کٔرِو کَمپٕلیٖٹ، أسۍ دِمو تۄہہِ 700 پرٛایز۔ وٕنکٮ۪س نہٕ مگر کینٛہہ۔ ٹھیٖک۔ آ، کیٛازِ؟ یہِ گوٚژھ لَگُن سُٹھسِس تہٕ کٔنۍ پوٗرِس ٹَگ پانہٕ ؤنۍ۔ اچھا۔ شاٹَس منٛز یُس اَسہِ وِنَر اَمہِ منٛز نیرِ، مِثال زَن وٕنی ٲسِو تُہۍ کَتہِ گِنٛدان؟ دۄیو منٛز لٔج ٹَگ۔ یا ٹورنامٮ۪نٛٹ اَکھ چھِ آسان، سیٖریٖز چھِ آسان، تَتھ چھِ لَگان ٹَگ۔ اینٛڈَس یُس فاینَل چھِ واتان سُے۔ تہٕ تَتہِ دِمو أسۍ 700، دوٚیمِس 500، ترٛیٚیمِس کوٗتاہ؟ 300، 300، 300۔ تہٕ کیٛاہ ؤنِو تُہۍ اَتھ بارَس منٛز؟ ٹھیٖک حظ چھُ۔ ٹھیٖک چھا؟ کوٗتاہ ٹایم روٗد تُہُنٛد؟ 1 مِنٹ چھُ تٔتھۍ آس پاس مۄکلاوُن۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ پَران حظ۔ تۄہہِ ہوٗروٕ کِنہٕ زیوٗنوٕ؟ اَسہِ ہور آز ییٚتہِ کوٚت۔ البتہ ییٚتٮ۪تھ چھِ زینُن، ییٚتٮ۪تھ چھِ زینُن۔ تہٕ تُہُنٛد ناو؟ اَسہِ چھُ ناو یاور۔ یاور صٲب، کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ سُٹھسُر کلان۔ تہٕ تۄہہِ اوسوٕ آلریڈی پَے کہِ ییٚتنَس چھِ، کیٛاہ چھِ وَنان، یہِ نوٚو یہِ، کِنہٕ تۄہہِ بوٗزوٕ، کَمہِ تھرٛوٗ بوٗزوٕ تۄہہِ یہِ؟ یہِ حظ ریسٹورنٹ؟ اَسہِ ٲس آلریڈی پَے۔ تۄہہِ اوسوٕ پَے، تُہۍ چھِو یور چھِو یِوان۔ آ۔ بَڑٕ لٔزیٖز چھِ یِم بَناوان، مےٚ کھیوٚو نہٕ کینٛہہ۔ البتہ مُشکہٕ تَل باسیو مےٚ، یِم چھِ بَناوان واریاہ اَصٕل۔ تۄہہِ مےٚ کَتھ سَمٕجھ؟ البتہ وَنو بہٕ اَکھ چیٖز، اگر تۄہہِ نیُن آسہِ کینٛہہ، ٹھیٖک۔ سپوز تۄہہِ کوٚت چھُو گژھُن؟ تۄہہِ چھُو گۄڈٕ نِیَر وٕچھُن کہِ تۄہہِ چھُو گۄڈٕ دوٗر وٕچھُن؟ گۄڈٕ حظ چھُ نِیَر وٕچھُن۔ تۄہہِ چھُو نِیَر وٕچھُن، نہ کہِ چھُو تۄہہِ فِیَر وٕچھُن۔ چھا ضروٗری؟ صحیح۔ تہٕ چیٲرٕس اَکھ گٔژھ گژھٕنۍ۔ تُہۍ کٔرِو یَتھ منٛز کٔرِو تُہۍ ٹرٛاے۔ یَتھ منٛز کٔرِو تُہۍ ٹرٛاے۔ 1 مِنٹَس اگر تُہۍ کھیٚیِو، أسۍ دِمو تۄہہِ 700، 500 تہٕ 300، تہٕ کیٛاہ ہیٚکِو تُہۍ ؤنِتھ اَتھ بارَس منٛز؟ ٹھیٖک حظ چھُ، چلے۔ گۄڈٕنِچ کَتھ چھِ، یِمَن یِہَن کامٮ۪ن چھِ سپوٹ کَرُن۔ کیٛازِ؟ مِثال زَن یہِ چھِ برٛدر، أمۍ ترٛوو ییٚتٮ۪تھ ریسٹورنٹ۔ ژےٚ تہِ گٔژھٕے چاہت بَنٕنۍ، ژےٚ گوٚژھ نہٕ چاہت بَنُن یہِ کِتھ کٲٹھۍ ڈُبہِ، ژےٚ گٔژھٕے چاہت بَنٕنۍ، مطلب، بہٕ تہِ گوٚژھُس اَتنَس کینٛہہ کَرُن۔ مطلب، کُنہِ منٛز تہِ۔ تُہۍ کیٛاہ کار چھِو کَران؟ أسۍ چھِ پَران۔ وٕنہِ چھِو تُہۍ پَران۔ البتہ یِتھ کٲٹھۍ تُہۍ وٕنکیٚس بِہِتھ چھِو، اگر تُہۍ کنٹِنیوٗ تھٲیِو نا یہِ پَرُن، پَگاہ بِہِو تُہۍ تہِ یِتھ کٲٹھۍ کُرسی پٮ۪ٹھ۔ چھِ حظ کِنہٕ نہ؟ تہٕ تُہُنٛد ناو؟ نذیٖر حُسین۔ نذیٖر حُسین، کَتہِ؟ تُہۍ تہِ چھِو اَتے سُٹھسٕے بَسان۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ مطلب یِتھَے کٲٹھۍ۔ ٲخٕر کار کاربار چھِ کینٛہہ کَرُن۔ ییٚلہِ أسۍ تہِ رۄپیہِ 10 چھِ زینان، تیٚلے چھِ أسۍ خرچاوان۔ ییٚلہِ یِم زینان، تیٚلے خرچاوان۔ کھیوٚنُے یوت ما چھِ فری؟ وٕنکیٚس آیِو تُہۍ، اَسہِ چھُ تھوٚمتُے فری۔ مطلب، گرِ ما ہیٚکِو تُہۍ فری کھٮ۪تھ؟ سانہِ طرفہٕ کھیٚیِو تُہۍ فری۔ اَسہِ چھِ یہِ چینل کار أکِس۔ ساروی کھۄتہٕ کم ٹایم۔ مگر تِمنٕے۔ ساروی کھۄتہٕ کم ٹایم، تِمنٕے ترِ پرٛایز۔ تِمنٕے ترِ پرٛایز، آ۔ ٹھیٖک۔ تہٕ وَن سا، کوٗتاہ ٹایم دِکھ ژٕ؟ دِمہوس برابر مِنٹ۔ تہٕ أنِو بِریانی۔ لگا سا، تھاو سا ہُکُن۔ نہ، ترٛے، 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 فی الحال ترٛے۔ یِم بیٚہن ترٛے۔ یہِ چھِ، تہِ چھِ، یی چھِ۔ تھٲیِو۔ یہِ چھِ لَک، یہِ چھِ لَک۔ نہ، یہِ چھِ اَکوے، یہِ چھِ اَکوے۔ یہِ چھِ اَکوے۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ بِریانی۔ کوانٹِٹی چھِ سۄے، یہِ ہُہ تہِ ٲس نا اَسہِ سۄے۔ تَتہِ تہِ اوس یہِ فُل چِکن اَسہِ، فُل چھُنہٕ یہِ کینٛہہ، فُل یعنی مان ژٕ اَکھ پیٖس، وَن پیٖس وِد بون۔ تہٕ تَتہِ تہِ اوس یِتھَے کٲٹھۍ۔ اگر یہِ بِریانی یِکُن واتناوو نا یہِ یَتھ پٮ۪ٹھ، تَتہِ اوس نا یوٗتاہ پَلیٹ، تہٕ یہِ گژھِ برابر۔ چلو، یہِ چھُ ٹھیٖک۔ میٛانہِ حساب اگر بہٕ وٕچھٕ نا، یہِ چھُ واریاہ ایٖزی، مگر کرن وٲلِس، کرن وٲلِس۔ نہ، نہ، نہ۔ چلو، چلو، شُکریہ۔ وَتھ سا، وَتھ سا۔ 50 سیکنڈ۔ تہٕ تُہۍ؟ کوٗتاہ ٹایم دِیِو تُہۍ؟ 50 سیکنڈ۔ ٹوٹل؟ چلو۔ سٹارٹ کرو أسۍ؟ بسم اللہ، پَکھ سا۔ شاباش۔ کٔنۍ پوریُک ریکارڈ چھُ پھٕٹراوُن۔ بوٗزتھا؟ تَتہِ تہِ ٲس بِریانی یِہوٚے، سیم۔ ییٚتہِ، تَتہِ تہِ اوس مِنٹ، 1 مِنٹ ٹوٹل ٹایم۔ 10 سیکنڈ گٔے ٹوٹل۔ شاباش۔ یاور، یاور، یاور۔ شاباش، شاباش۔ یِتھَے کٲٹھۍ چھِ کَرُن فاسٹ، کیٛازِکہِ مِنَٹ چھِنہ ٹوٹل۔ یَپٲرۍ ٲسِو تُہۍ وَنان، أسۍ آیہِ کَتہِ؟ کَتہِ پٮ۪ٹھ؟ نہ، ہُتہِ میچ گِنٛدان گِنٛدان۔ کیٛازِ تَتہِ تہِ ہوٗروٕ تۄہہِ، یورٕ چھِنہ وۄنۍ زینُن۔ 2-3 سیکنڈ گٔے۔ ٹایم چھُ ٹھیٖک۔ واہ، أمِس آو برابر، أمِس آو پٔتمہِ لٹہِ تہِ سۄ ۂٹ، آز تہِ آو کیٛاہ تام۔ 50۔ شاباش۔ سٹاپ، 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 سٹاپ۔ بس، بس۔ وۄنۍ چھُنہٕ یہِ کھیوٚن کینٛہہ۔ البتہ یُس نہٕ چیلنج کرِ نہ، سُہ ہیٚکہِ وۄنۍ یہِ چِکن آرام سان کھٮ۪تھ، مگر کتہِ نَس؟ یا ییٚتی، یا تہِ، مطلب، پتھر گوٚژھ نہٕ پیوٚن کینٛہہ۔ اَتھ چھُ آسان نفرٕ سُنٛد، نفرٕ حساب ناوِ پوٚز۔ صحیح۔ یہِ کیٛاہ بَلایا چھُ سُہ؟ یہِ آوُے نہٕ مگر قٕسمتس منٛز۔ نہ، یُس قٕسمت منٛز چھُ مےٚ سُہ۔ تُہۍ کیٛاہ چھِو وَنان؟ تۄہہِ کَریو بیسٹ ٹراے۔ یہِ واتہِ، مگر گۄڈٕنِکۍ پٮ۪ٹھ کٔروٕ نہٕ تۄہہِ ٹراے کِہیٖنۍ۔ نَتہٕ کَرے تُہۍ، تۄہہِ کوٚر کِہیٖنۍ نہٕ وۄنۍ۔ تہٕ تُہۍ تہِ۔ ہے، وۄنۍ کٔرِو تُہۍ کٲم، کھیٚیِو وۄنۍ یہِ، کھیٚیِو وۄنۍ یہِ، کھیٚیِو وۄنۍ آرام۔ وَلہٕ سا، پٔکِو سا بیٛاکھ ٹیٖم۔